ییٚتہِ اوس سید عبدالقادر جیلانی رحمۃ اللہ علیہ، ییٚتہِ اوس حضرت امیر کبیر رحمۃ اللہ علیہ۔ تٔمۍ سٕنٛز مِنت چھِ کٔشیٖر۔ بہٕ وَنو تٔمۍ سٕنٛز اکھ کرامت۔ بہٕ اوسُس اکھ دۄہ سونٛچان، رب العالمیٖنا، حضرت امیر کبیرس کتہِ اوس تگان کٲشُر؟ تٔمۍ کِتھ پٲٹھۍ پرنٲے کٲشِر کلمہٕ؟ بہٕ چھُس اتھ منٛز راوان۔ تٔمِس ما اوس کٲشُر تگان؟ اگر بہٕ تۄہہِ وٕنکیٚس فرانسی زبانہِ منٛز تقریر کٔرِتھ، تُہۍ ژٔلِو اَکہِ اَکہِ سٲری، ییٚلہِ نہٕ فِکری توٚر۔ ہے، اتھ ہے سنیوس بہٕ۔ وٕنکیٚنس کۭتیاہ عٲلِم چھِ؟ کۭتیاہ حظ عٲلِم؟ لچھٕ بٔدۍ تہٕ ساسہٕ بٔدۍ، کرورٕ بٔدۍ۔ لایبریری کۭژاہ چھِ؟ کۭژاہ چھِ؟ اربن منٛز۔ ڈاکٹر چھِ کرورن منٛز، سکالر چھِ اربن منٛز۔ ژٔر چھِنہٕ مُسلمان بنان۔ اکھ اگر یورکُے ژلان کانٛہہ چھُ، الا ماشاء۔ مگر امیر کبیرس کۄس روحٲنیت ٲس یہِ؟ ییٚلہِ سُہ ختلان پٮ۪ٹھ آو، اتہِ کتہِ پٮ۪ٹھ آو؟ کتہِ پٮ۪ٹھ آو؟ ہمدان۔ تٔمِس ٲسا لایبریری سۭتۍ کِتابہٕ کرورا؟ تٔمِس اوس اکھ کلام اللہ۔ یِہوٚے اوسُس کتھس تل۔ بٔڑ بارٕ معجزٕ کرامات چھُ یہِ، 2.5 لچھ لُکھ پرنٲے تٔمۍ کلمہٕ، مگر ژٔر مۄیہِ نہٕ کُنہِ جایہِ۔ امہِ کھۄتہٕ کیٛاہ حظ کرامات ونکھ ژٕ امیر کبیرس؟ بیٚیہِ چھُ یہِ تیُتھ ولی خدا، أمۍ دیُت نہٕ کٲشرٮ۪ن دیٖنٕے یوت، بلکہِ دُنیا تہِ دیُتنکھ۔ یِمو دِژ کٲشِر، أسۍ ٲسۍ نہ حظ یہِ آورٮ۪ن أسۍ ٲسۍ زالان، وۄنۍ کتٮ۪تھ کرو دفن؟ نہ بہٕ ہٮ۪مو تۄہہِ ملخہ مٔلۍ، ہیوٚتُن ملخہ مٔلۍ، أسۍ ٲسِو دفن کران۔ ہے، وۄنۍ حظ چھِ عیٖد، عیٖد کَرِ، ہیوٚتُن عیٖد گاہ مٔلۍ سرینگرٕ، کنالس 10,000۔ یورے دیُتُن کٲشِر۔ بیٚیہِ نہ قٲلیٖن کٲم، شالہٕ کٲم، تمام کامہِ۔ یہِ گوٚو ولی خدا۔ یہِ گٔے کرامات أمِس۔ ژٔر چھنہٕ مومٕژ کٔشیٖرِ منٛز، 2.5 لچھ لُکھ پرٲیِن مُسلمان۔ نہ ٲسٕس لایبریری، نہ ٲسٕس کانٛہہ ڈگری، یہِ اوس ولی خدا۔ أمِس کھۄتہٕ کُس ولی خدا؟ یِم چھِ ولی خدا سٲری۔ مگر لُکھ چھِ وَنان، ہے بابا، یِمن اہلِ عزت چھُ تصرف، یِم چھِ ؤلین ہتا۔ فرمووا نبیو، من عادى وليا، یُس میٲنِس ؤلِیَس بغض تھاوِ، فقد آذنته بالحرب، تٔمِس سۭتۍ چھُس بہٕ اعلانِ جنگ کران۔ کریا سۄ حماقت کانٛہہ؟ مگر وۄنۍ چھِ کتھ فِکرِ تران گژھِ انسانس۔